وۄنۍ مۄکلوو کیٛاہ، ڈیکوریشن تہِ کٔرِتھ، کیک تہِ تھووُکھ ریڈی کٔرِتھ۔ گۄڈٕنیتھٕے زالو یِم شمع زٕ، اَتھ چھِ 16 لیکھِتھ۔ بیلوٗنَن بَرَن یَپٲرۍ کِنۍ یِم ہوا، تَمہِ پَتہٕ چھُ روٗمَس تہِ ڈیکوریشن کَرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سارے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ اَسہِ لۄکچہِ ہِش بیٚنہِ بٔرتھ ڈے۔ یِمو چھُ ترٛوومُت ڈیکوریشنُک سورُے سامان چھٔکرِتھ یَتھ روٗمَس منٛز۔ یِم کَرَن روٗم تہِ ریڈی، روٗمَس تہِ کَرَن یِم ڈیکوریشن۔ تَمہِ پَتہٕ ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن روٗم کوٗتاہ اَصٕل آسہِ گوٚمُت تہٕ کیک کیُتھ آسہِ تہٕ کَس چھُ بٔرتھ ڈے، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ توٚتام اگر چینلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ مۄکلو یِمو سٲرٕے کینٛہہ، وۄنۍ چھِ یِم روٗمَس ڈیکوریشن کران۔ یوٚتام یِم اَتھ ڈیکوریشن مۄکلاوَن کٔرِتھ، توٚتامَتھ چھِ مےٚ بدل کٲم۔ پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ روٗم کوٗتاہ اَصٕل آسہِ گوٚمُت۔ ماشاء اللہ، تُہۍ وٕچھِو یِمو کوٗتاہ اَصٕل ڈیکوریشن کوٚر۔ کیک تہِ تھوٚو یِمو ییٚتی، ریڈی کوٚر یِمو سورُے کینٛہہ۔ وۄنۍ چھِ کیک ژَٹُن۔ تَمہِ پَتہٕ کَس کَس آسہِ کیک کھیوٚن تہٕ سُہ تہِ لَگیو برٛونٛہہ کُن پَتہ، تہٕ أمِس کَم گِفٹٕس آسَن أنۍمٕتۍ باقیو فرٛٮ۪نٛڈٕز، سُہ تہِ لَگیو تۄہہِ پَتہ۔ یہِ چھِ اَسہِ لۄکٕٹ ہِش بیٚنہِ، أمِس چھَنہٕ ایج تہِ تیٖژاہ وٕنہِ، یہِ چھِ 16 یِیَر۔ باقی آز ووٚن اَسہِ أمِس، أسۍ بَناوو چٲنۍ بٔرتھ ڈے۔ وۄنۍ چھِ أسۍ کینٛہہ ویٖڈیو شوٗٹ کَران، فوٹو شوٗٹ کَران، تَمہِ پَتہٕ چھِ لاسٹَس پٮ۪ٹھ کیک ژَٹُن۔ ماشاء اللہ۔ Thank you.